کھوٗژِو پروردگار عالمینس۔ بیٚیِس أکِس جایہِ کوٚر اللہ تعالیٰ ہن سورہ طلاقس اندر بیان، فرموون، "ومن يتق الله، ومن يتق الله يجعل له مخرجا۔" اللہ رب العزت چھُ فرماوان، یُس دُنیاہس اندر چھُ مےٚ کھوژان، یُس دُنیاہس اندر چھُ، يجعل له مخرجا، اللہ تعالیٰ فرماوان، بہٕ چھُس تٕہنٛزٕ وتہٕ کران آسان۔ بہٕ چھُس تٕہنٛزٕ دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ، مگر شرط چھُ گۄڈٕنیتھ اتھ اللہ تعالیٰ ہس کھوژُن۔ اگر بہٕ یہِ سوال تۄہہِ کرٕ یا پانس کرٕ، وَن سا اللہ تعالیٰ ہس کُس کُس چھُ کھوژان؟ أسۍ سٲری دِمو یکروے از جواب، أسۍ سٲری چھِ کھوژان۔ چھُنا؟ مگر ییٚلہِ بہٕ نظر چھُس تراوان، بہٕ چھُس دپان، اسہِ منٛز چھُنہٕ خۄدایس کٕہٕنۍ کھوژان۔ اسہِ منٛز چھُنہٕ۔ کیازِ چھِنہٕ أسۍ کھوژان خۄدایس؟ اگر أسۍ رۄبس کھوژن وٲلۍ آسو، نماز تراوا؟ تراوان کۭتیاہ؟ سٲری۔ اگر أسۍ اللہ تعالیٰ ہس کھوژن والیو منٛز آسو، اپُز ونوا؟ کۭتیاہ ونان؟ سٲری۔ وۄنۍ ما چھُ اَسہِ خوف؟ یِمن خوف اوس، یِمن، تِم ٲسۍ راتھ دۄہ اللہ تعالیٰ سٕنٛدِس یادس منٛز ودان۔ تِمن متعلق کوٚر اللہ تعالیٰ ہن قرآن مجیدس اندر بیان، "والذین یبیتون لربہم سجدا وقیاما۔" دوٚپُن، تِم چھِ پننہِ رٲژ گُزاران سجدن اندر تہٕ قیامن اندر۔ تِم کھوژن وٲلۍ چھِ پننہِ رٲژ گُزاران سجیدن منٛز تہٕ قیامن منٛز۔ بلکہِ کوٚر اللہ تعالیٰ ہن قرآن مجیدس منٛز بیان، فرمووُن تِمن لوٗکن متعلق، یِم خۄدایس کھوژن وٲلۍ چھِ، یِم اللہ رب العزت سُنٛد یِمن ڈر چھُ، تِمن متعلق کوٚر قرآن مجیدن بیان، فرمووُن، "ان الذین آمنوا"، دوٚپُن، تِم یِمو ایمان اوٚن کٔمِس پٮ۪ٹھ؟ ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل جلالہ پٮ۪ٹھ۔ تِم چھِ ہر ساتہٕ، ہر گھڑی، ہر لمحہ کھوژان کٔمِس؟ ذاتِ پاکہِ حضرتِ اللہ۔ یعنی تِمن چھُ وۄتھوُن تہِ خوف خۄداے سُنٛد، تِمن چھُ بیٚہوُن تہِ خوف خۄداے سُنٛد۔ انما المؤمنون الذین، دوٚپُن، مومن گٔے تِم، تقویٰ وٲلۍ گٔے تِم، پرہیزگار گٔے تِم، ییٚلہِ یِمن برونٛٹھ کنہِ چھُ یِوان ذِکر کرنہٕ ذاتِ پاکہِ حضرتِ، یعنی ییٚلہِ یِمن برونٛٹھ کنہِ چھُ خۄداے سُنٛد ذِکر یِوان کرنہٕ، ییٚلہِ یِمن برونٛٹھ کنہِ چھُ اللہ تعالیٰ سُنٛد ذِکر یِوان کرنہٕ، اہن حظ میانہِ خۄدا، یِمن کیٛاہ گژھان؟ قرآن مجید کران بیان، وجلت قلوبہم، یِہنٛدٮ۪ن دِلن منٛز چھُ خوف گژھان پٲدٕ کٔمۍ سُنٛد؟ ہاں۔ ییٚلہِ یِمن برونٛٹھ کنہِ ذِکر یِوان کرنہٕ اللہ تعالیٰ سُنٛد، یعنی ییٚلہِ یِمن برونٛٹھ کنہِ خۄداے سُنٛد چھُ یِوان بیان کرنہٕ، قرآن کران بیان، وجلت قلوبہم، یِہنٛدٮ۪ن دِلن منٛز چھُ خوف گژھان پٲدٕ۔ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا۔ اللہ تعالیٰ دپان یُتُے یوت نہٕ کینٛہہ، جب ان کے سامنے قرآن کو پڑھا جاتا ہے، اللہ کے کلام کا ذکر کیا جاتا ہے، مولا ان کو ہوتا کیا ہے؟ رب کران بیان، زادتہم ایمانا، ان کے ایمان میں اضافہ ہو جاتا ہے۔ یِہنٛدِس ایمانس چھُ گژھان اضافہٕ، یعنی یِم چھِ زیادٕ زیادٕ عبادت لاگان کرٕنۍ کٔمۍ سٕنٛز؟ یِم چھِ خۄدایس سۭتی لاگان سودا کرُن۔ کیازِ اللہ رب العزت کران بیان، "واذکر اسم ربک وتبتل الیہ تبتیلا۔" دپان ییٚلہِ یہِ میون ذِکر چھِ کران، رب دپان ییٚلہِ یہِ میون کم تقویٰ وٲلۍ، کھوژن وٲلۍ، پرہیزگار، رب سٕنٛدۍ یِم وفادار، ییٚلہِ یِم ذِکر کران کٔمۍ سُنٛد؟ ذاتِ پاکہِ حضرتِ رب کران بیان، "واذکر اسم ربک وتبتل الیہ تبتیلا۔" دپان ییٚلہِ یہِ میون ذِکر چھِ کران، اہن حظ میانہِ رب، دپان یِم چھِنہٕ اتھ ذِکرِ منٛز پتہٕ بیٚیہِ کٲنٛسہِ ہُنٛد خیالے تھاوان۔ یِم چھِ وۄتھوُن تہِ کران اللہ، یِم چھِ بیٚہوُن تہِ کران اللہ، یِم چھِ شۄنٛگوُن تہِ کران اللہ۔ یعنی یِم چھِنہٕ خۄدایہِ سٕنٛزِ ذِکرِ ورٲے بیٚیہِ کٲنٛسہِ ہُنٛد کلامے کران۔ رب کران بیان، "قد افلح المؤمنون"، دپان یِمے مومن گٔے کامیاب۔ کم مومن؟ "الذین هم فی صلاتهم خاشعون"۔ دپان تِم مومن گٔے کامیاب تہٕ کامران، یِم نمازن منٛز تہِ چھِ کھوژان پروردگارس۔ یِمن نمازن منٛز تہِ چھُ ڈر رب ذوالجلال سُنٛد۔ یِم نمازن منٛز تہِ چھُ خوف تھاوان کٔمۍ سُنٛد؟ علی المرتضیٰ ییٚلہِ نمازِ ہُنٛد ٹائم واتان، اذان بوزان، أمِس گژھان رویس لیوٚدُر رنگ، أمِس یِوان پنٕنۍ یار، "اے سانہِ علی، ژےٚ کیازِ چھُے رویس گژھان لیوٚدُر رنگ اذان بوٗزِتھ؟" دوٚپنکھ، "میانیو یارو، اوٚتانۍ اوسُس کلام کران تۄہہِ سۭتۍ، وۄنۍ چھُم کلام کرُن پروردگارس سۭتۍ۔ وۄنۍ چھُس دپان، خبر مےٚ تگیا یہِ کلام تٔمِس سۭتۍ کرُن کِنہٕ نہٕ، مےٚ تگیا تٔمِس سۭتۍ گفتار کرُن کِنہٕ نہٕ؟" ییٚلہِ نماز ٲسۍ پران، تاجدارن فرمو، "صلوا کما رأیتمونی اصلی"۔ دوٚپُن، نماز پٔرِو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ وٕچھوُن پران محمد رسول اللہ۔ حضور علیہ السلام فرمو، دوٚپُن، ییٚلہِ نماز پرنہِ نیرکھ، خیال ٲسۍ تھاوان، بہٕ چھُسن وٕچھان ذاتِ پاکہِ حضرت اللہ۔ اے میانیو صحابو، ییٚلہِ نہٕ ییٚتہِ خیال روزیو، تو اتنا خیال ضرور رکھ لینا، میرا خدا مجھے دیکھ رہا ہے۔ گۄڈٕ ٲسۍزیو خیال تھاوان کہِ أسۍ چھِنہٕ وٕچھان کُس۔ اگر نہٕ یہِ خیال آسہِ نمازِ منٛز روزان، تیٚلہِ ٲسۍزیو یہِ خیال ضروٗر تھاوان کہِ میرا رب مجھے۔ گوٚو، ییٚلہِ یہِ خیال چانہِ تہٕ میانہِ نمازِ منٛز روزِ، یہِ نماز چھُ قبوٗل از دربارِ ذاتِ پاکہِ حضرتِ۔ نماز چھُ سکوٗن، نماز چھُ قرار، نماز منٛز چھُ ہر کانٛہہ چیٖز عطا کران ذاتِ ذوالجلال حضرتِ، مگر گٔژھ آسٕنۍ نماز۔ وۄنۍ کیٛاہ کوٚر اللہ تعالیٰ ہن بیان؟ "قد افلح المؤمنون"۔ دوٚپُن، بے شک گٔے مومن کامیاب۔ یورٕ کیٛاہ فرمووُن؟ "یا ایھا الذین آمنوا"، اے مومنو، کھوٗژِو کٔمِس؟ "حق تقاتہ"، یوٗتاہ تٔمِس کھوژنُک۔ یورٕ کیٛاہ ووٚنُن؟ دوٚپُن، مومن گٔے کامیاب۔ مےٚ دوٚپ، مولا، کم مومن؟ دوٚپُن، یِمن میون خوف، یِمن میون ڈر۔ اوے رب کرن بیان قرآنس منٛز، دپان، مومن چھُنہٕ دُنیا سۭتۍ محبت کران کینٛہہ۔ مومن چھُنہٕ دُنیا سۭتۍ، مومن چھُ محبت کران کتھ سۭتۍ؟ ٲخرت کِس گرس سۭتۍ۔ کتھ سۭتۍ؟ ٲخرت کِس۔ اوے رب کرن قرآنس منٛز بیان، "وما الحیاة الدنیا الا لعب ولہو"۔ دوٚپُن، یُس یہِ دُنیا چھُے، یہِ ہا چھُے گِنٛدان تماش۔ متہ کرتا تماشس سۭتۍ محبت، متہ رٹتن یہِ تماش میانہِ جوانا۔ نبی تاجدار علیہ السلام چھُ اکہِ دۄہ خضر تیلن ہٕنٛز چارپایہِ پٮ۪ٹھ آرام ترٲوِتھ۔ کتھ پٮ۪ٹھ؟ ییٚمِس رب فرماوان، "ولسوف یعطیک ربک فترضیٰ"۔ اے میانہِ محبوب علیہ السلام، یوٗت حض کرے عطا، ییٚمہِ سۭتۍ ژٕ مےٚ رٲضۍ گژھکھ۔ ییٚمہِ سۭتۍ ژٕ مےٚ۔ مگر یِہوٚے پایہِ بوٚڑ چھُ اکہِ دۄہ خضر تیلن ہٕنٛز چارپایہِ پٮ۪ٹھ کیٛاہ ترٲوِتھ؟ ییٚلہِ تھوٚد ووٚتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، صحابن پیٚیہِ نظر، اتہِ وٕچھِکھ لہا ترِمژ رسول کریمس، نشان تٔرمٕتۍ امہِ خضر تیلن ہٕنٛز چارپایہِ ہٕنٛدۍ۔ حضور علیہ السلامس یِمن شانے مبارکن۔ صحابی گٔے در خدمت جناب محمد رسول اللہ، عرض کوٚرہوس، "فداک امی و ابی یا رسول اللہ"، اے سانہِ محبوب، سون مول تہٕ موج ٲسۍ نَے ژےٚ پٮ۪ٹھ قربان۔ اے میانیو صحابو، کیٛاہ دلیل؟ دوٚپُس، تاجدار، ژےٚ حض چھی شانَے مبارکن تٔرمٕتۍ نشانہٕ، شوٗبیا چون خضر تیلن ہٕنٛز چارپایہِ پٮ۪ٹھ آرام ترٛاوُن۔ أسۍ حض دِموے نوٚو بستر بنٲوِتھ یا رسول اللہ، أسۍ حض دِموے نرم چٹٲے بنٲوِتھ یا رسول اللہ۔ تاجدارن فرمونکھ، میانیو صحابو، مےٚ کیٛاہ کرُن یتھ تُہنٛدِس دُنیاہس؟ اے نبی، کیٛازِ؟ فرمونکھ، میانہِ خٲطرٕ چھُ دُنیا دُنیا تٔمِس مسافر سٕنٛدۍ پٲٹھۍ، یُس سفر کرنہِ چھُ نیران گُرِس پٮ۪ٹھ یا کُنہِ سوارِ پٮ۪ٹھ۔ امہِ پتہٕ چھُ سفر کران کران تھکان، پتہٕ چھُ کُنہِ جایہِ وٕچھان تھکہٕ پٮ۪نٛڈا، اتٮ۪تھ چھُ پٔہرس کران آرام، پتہٕ چھُ بیٚیہِ کھسان سوارِ، پتہٕ چھُ بیٚیہِ منزلس کُن نیران۔ دوٚپنکھ، یِتھے پٲٹھۍ چھُ یہِ دُنیا میانہِ خٲطرٕ۔ مےٚ نہ با چھُنہٕ یتھ دُنیاہس سۭتۍ محبت، بہٕ نہ با چھُس نہٕ یتھ دُنیاہس سۭتۍ محبت کران۔ نہ کرنٲوٕن پنٕنۍ کوٗر حضرت فاطمۃ الزہرا۔ فاطمہ تہِ کرنٲوٕن نہٕ محبت۔ دوٚپنس، گوٚبری، محبت تھٲیزِ ٲخرت کِس گرس سۭتۍ۔ کیازِ یہِ دُنیا چھُ کل من علیہا فان، کل من علیہا فان۔ دوٚپُن، یہِ دُنیا چھُ فنا گژھن وول، نیست و نابود گژھن وول۔ میانہِ گوٚبرا، یتھ دُنیا سۭتۍ کٔرزِ نہٕ محبت۔ ییٚلہِ نکاح کوٚرُس حضرت نبی پاکن حضرت فاطمۃ الزہراس رضی اللہ تعالیٰ عنہاس، حضرت علی نبی پاک علیہ الصلوۃ والسلامن فرمونس، دوٚپنس، گوٚبری، حضرت علی چھُ آمُت نکاح منگنہِ، ژٕ کیٛاہ چھکھ ونان؟ دوٚپنس، محبوب میانہِ، زُو ووٚنمے حض، مےٚ کتھ چھُو اجازت پرژھان؟ دوٚپنس، نا گوٚبرا، یہِ چھے پَے کُس علی؟ دوٚپنس، کُس؟ دوٚپنس، اکہِ ٹایمہٕ چھُ تٔمِس غذا میلان، بیٚکِس ٹایمس چھُ سُہ فاقے آسان۔ کرکھا؟ اگر ژےٚ تہِ مےٚ تہِ یی کورِ رِشتہٕ، أسۍ چھِ ژھانٛڈان دُنیا دار، سرمایہ دار، مکان تہِ گژھٮ۪س آسُن، کھٮ۪نہٕ خٲطرٕ غذا تہِ گژھٮ۪س آسُن۔ مگر علی المرتضیٰ ہس نہ اوس روزن کِژھ جاے، نہ اوس کھٮ۪نہٕ خٲطرٕ کیٛاہ غذا تمہِ آیہِ میلان۔ حضوٗرو فرمونس، گوٚبری، ژٕ کیٛاہ چھکھ ونان؟ یہِ دپہِ حض، میانہِ نبی، زُو ووٚنمے حض، بچپن پٮ۪ٹھ وُنیُک تام چھُ مےٚ صرف مصیبتٕے یوت وُچھمُت۔ وۄنۍ خاندرٕ پتہٕ گٔژھم توتہِ آسٕنۍ آرام، لیکن نہ۔ دپان فاطمہ رضی اللہ تعالیٰ عنہا، ییٚلہِ مےٚ حضرت علی المرتضیٰ سۭتۍ نکاح کوٚر، پنٕنۍ بابن ییٚلہِ وداع بہٕ کٔرنس تہٕ رخصتی کٔرنس، دوٚپُن، منٛزٕ گوٚو کالا، نبی پاکن دوٚپ، از ہٮ۪مہٕ ہا پننہِ کورِ خبر۔ دپان، یُتھُے توٚت ووت، اتہِ وٕچھن فاطمہ گٔمٕژ کمزور۔ اتہِ وٕچھُن فاطمہ ہس رویہِ پاکس پھیوٗرمُت لیٚدریار۔ حضور علیہ السلام ووٚن پننہِ کورِ، دوٚپنس، میانہِ گوٚبرا، ژےٚ کیازِ چھُے لیٚدریار پھیوٗرمُت یتھ رویس؟ ژٕ کیازِ چھکھ کمزور گٔمٕژ؟ فاطمہ ہس ووٚتھ چشمانہِ مبارکو کِنۍ اوٚش۔ دوٚپنس، بابہٕ میانہِ، زُو ووٚنمے، گاش ووٚنمے، ییٚمِس کورِ ژٕ خبر ہیٚنہِ چھُکھ آمُت، تٔمِس گوٚو اکھ رٮ۪تھ دان زالنس، یا رسول اللہ۔ یعنی أکِس رٮ۪تس چھِنہٕ اَسہِ کھٔزرٕ ورٲے کانٛہہ چیٖزٕے کھیوٚمُت سانہِ محبوب۔ اے وقتہٕ کیو میانیو جوانو، وۄنۍ اگر نبی پاک علیہ السلام یژھِ ہے، یہِ کرِ ہا نا جنتہٕ منٛز آرڈر، کڑِ ہا جبریلس تہٕ رب ذوالجلالس، لیکن نا، نا، دوٚپنس، بیٹی، بل تؤثرون الحیاة الدنیا والآخرة خیر و ابقیٰ۔ دوٚپنس، میانہِ گوٚبرا، دُنیا چھُ اکہِ نتہٕ اکہِ دۄہ ترٛاوُن، ٲخرتُک گرٕ چھُ بہتریٖن گرٕ۔ اللہ اللہ، شکایت کرنہِ گٔے نہٕ نبی تاجدارس۔ علی المرتضیٰ اوٚن نہٕ تاجدارن بُلٲوِتھ۔ دوٚپنس، اے علی، ژےٚ کیازِ دیُتُتھ میانہِ کورِ پھاکھ؟ دپہِ ہس نا، دوٚپنس، نا نا، اے علی، اگر علی چھُے رٲضۍ میانہِ گوٚبرا، رٲضۍ چھُے ذاتِ پاکہِ حضرت اللہ۔ اے وقتہٕ کیو میانیو جوانو، میانیو عزیزو، ییٚمۍ دُنیا سۭتۍ محبت کوٚر، تٔمِس چھُ خۄداے سُنٛد خوف تہِ مۄکلان، تٔمِس چھُ رب ذوالجلال سٕنٛز عبادت کرٕنۍ تہِ مشان، تٔمِس چھُ نبی پاک علیہ السلام سُنٛد محبت تہِ کم گژھان۔ مگر یِمو دُنیا بدلہٕ ٲخرت کِس گرس دِژ ترجیح، تِم چھِ دُنیاہس منٛز تہِ کامیاب، ٲخرتس منٛز تہِ کامیاب۔ رب فرماوان، وما الحیاة الدنیا الا لعب و لہو۔ دوٚپُن، یہِ دُنیا چھُ گِنٛدان تماش۔ ولدار الآخرة خیر للذین یتقون افلا تعقلون۔ دوٚپُن، ٲخرتُک گرٕ چھُ بہتریٖن گرٕ۔ مےٚ دوٚپ، مولا، کمن ہٕنٛدِ خٲطرٕ؟ دوٚپُن، تقوا والٮ۪ن ہٕنٛدِ خٲطرٕ۔ خدایس کھوژن والٮ۪ن ہٕنٛدِ خٲطرٕ چھُ ٲخرتُک گرٕ بہتریٖن گرٕ بنومُت ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ تہٕ وۄنۍ کتھ چیٖزس پزِ اسہِ دُنیاہس منٛز ترجیح دِنۍ؟ ٲخرت کِس گرس۔ بزرگانِ دیٖنو دِژ ٲخرت کِس گرس ترجیح۔ تِمن گوٚو رٲضۍ ذاتِ پاکہِ حضرتِ حضور علیہ الصلوۃ والسلام۔ فرمووُکھ، یِمو دُنیاہس منٛز دُنیاہس دِژ ترجیح، تٔمِس چھُ پروردگار عالمین تیٖتِس کالس چھُنہٕ تٔمِس تمہِ دُنیا منٛز سُہ کڑان کینٛہہ، ییٖتِس کالس نہٕ تٔتھۍ غمس منٛز تٔمِس رۄب چھُ ہلاک کران۔ ییٚمِس دُنیا غٲلب گوٚو، پتہٕ مٔشروو أمۍ پروردگار۔ نبی پاکن فرموو، توٚتام چھُنہٕ تٔمِس اللہ تعالیٰ تمہِ دُنیہٕکہِ غمہٕ منٛز کیٛاہ نٮ۪برٕے کڑان، یوٚتام نہٕ سُہ تٔتھۍ غمس منٛز کیٛاہ گژھِ؟ ہلاک۔ ییٚمۍ وۄنۍ دُنیاہس منٛز تھٲو ٲخرتٕچ فکر، نبی تاجدارن فرموو، تٔمِس چھُ اکھ دُنیا تہِ بہتر بنان۔ گوٚو، ٲخرت یاد کرنہٕ سۭتۍ چھِ دۄنوَے چیٖز بنان، دُنیا یاد کرنہٕ سۭتۍ چھِ دۄنوَے چیٖز برباد۔ بزرگانِ دیٖنو کوٚر نہٕ دُنیاہس سۭتۍ محبت، تِمو کتھ سۭتۍ کوٚر؟ اللہ تعالیٰ چھُ نبی پاک علیہ الصلوۃ والسلام فرموو، حدیث مبارکن اندر فرموو، "الدنیا سجن المؤمن"، دُنیا چھُ مومن سٕنٛدِ خٲطرٕ قٲد خان۔ دُنیا چھُ مومن سٕنٛدِ خٲطرٕ۔ قٲد خانس منٛز کٔمِس چھُ مزٕ یِوان؟ یا کٲنٛسہِ؟ اہن حظ، جیلس منٛز کٔمِس لگہِ مزٕ؟ گوٚو، جیلس منٛز چھُنہٕ مزٕ لگان۔ تاجدارن فرموو، "الدنیا سجن المؤمن"، مومن سٕنٛدِ خٲطرٕ چھُ دُنیا قٲد خان۔ گویا مومنن چھُنہٕ دُنیاہس منٛز کیٛاہ مزٕ لگان کینٛہہ، یِمن چھُنہٕ ییٚتہِ سکوٗن آسان۔ تیٚلہِ کیٛاہ فرمووُکھ، مومنن چھُ مزٕ لگان؟ تِم چھِ پراران آسان رب سٕنٛدِس دیٖدارس، تِم چھِ پراران آسان ملاقاتس۔ اوے تاجدار فرماوان، "الموت تحفة المؤمن"، فرمووُکھ، موت چھُ مومن سٕنٛدِ خٲطرٕ تحفہٕ۔ موت چھُ مومن سٕنٛدِ خٲطرٕ گفٹ آسان، اعزاز آسان، پروموشن آسان، مگر یہِ گژھِ آسُن لفظِ مومن۔ "ان اکرمکم عند اللہ اتقاکم"۔ رب دپان، میٲنِس دربارس منٛز چھُ تِمنٕے عزت، میٲنِس دربارس منٛز چھُ تِمنٕے ویلیو، میٲنِس دربارس منٛز چھُ تِمنٕے مقام۔ مولا کمن؟ دوٚپُن، یِم دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ آسن متقی، تقوی وٲلۍ، یعنی خدایس کھوژن وٲلۍ۔ ییٚلہِ خوف پٲدٕ گژھِ، رب کرِ یِمن بیان قیامت کہِ دۄہ، "ارجعی الی ربک راضیۃ مرضیہ"۔ دپان ییٚلہِ خداے قیامت کہِ دۄہ یِمن مومنن آلو کرِ، دپہِ، کوٚت گٔے تِم یِمو رٲضۍ کوٚر ذاتِ پاکہِ حضرتِ؟ کوٚت گٔے تِم یِمن رٲضۍ گوٚو پروردگار؟ یِم دِن آلو، دپنس، ربا، أسۍ چھِ حٲضِر۔ پروردگار دپٮ۪کھ، "فادخلی فی عبادی وادخلی جنتی"۔ ؤلِو گٔژھِو میانٮ۪ن نیکوکار بندن منٛز شٲمِل، بیٚیہِ گٔژھِو تتھ جنتس منٛز دٲخل یُس جنت مےٚ تُہنٛدِ خٲطرٕ بنوو۔ جنت چھُنہ ضروٗرت، مگر امہِ خٲطرٕ چھُ خوف، امہِ خٲطرٕ چھُ اللہ تعالیٰ سُنٛد ڈر پٲدٕ۔ ییٚلہِ یہِ پٲدٕ گژھِ تہٕ اللہ تعالیٰ فرماوان، "وکونوا مع الصادقین"۔ کھوژنہٕ پتہٕ اگر ژےٚ کامیاب چھُے گژھُن، تیٚلہِ رٹ پزۍ یارٮ۪ن ہٕنٛز وتھ۔ کمن ہٕنٛز؟ تیٚلہِ رٹ تقوی والٮ۪ن ہٕنٛز وتھ، تیٚلہِ رٹ تِمن نیکوکارن ہٕنٛز وتھ، یِمن ہُنٛد بیان کوٚر جناب محمد۔ نبی تاجدار علیہ الصلوۃ والسلام کرن بیان۔ عن ابی ہریرہ رضی اللہ تعالی عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم، ان اللہ قال، من عادى لی ولیا فقد آذنتہ بالحرب۔ نبی تاجدارن فرمو ذاتِ پاکہِ حضرتِ، دوٚپُن، ییٚمۍ یِمن میانٮ۪ن نیکوکار بندن سۭتۍ، تقوی شعار بندن سۭتۍ، یِمن میانٮ۪ن ؤلین سۭتۍ بغض تھوو، عداوت تھوو، حسد تھوو، تٔمۍ کوٚر جنگُک اعلان۔ کس سۭتۍ؟ ییٚمۍ یِمن ؤلین سۭتۍ، تقوی والٮ۪ن سۭتۍ بغض تھوو، عداوت تھوو، کینہٕ تھوو، حسد تھوو، تٔمۍ کٔمِس سۭتۍ کوٚر جنگ؟ حسد مطلب، اے، اور کیا کرنے، یہِ کیٛاہ کرِ ؤلی؟ اتہِ کیٛاہ چھُ؟ یہِ چھُ حسد۔ یہِ چھُ أمِس سۭتۍ کیٛاہ؟ عداوت۔ اور کیٛاہ گژھِ؟ اتہِ کیٛاہ گژھِ؟ اتہِ بنہِ تہِ، یہِ نہٕ چٲنِس ذہنس منٛزٕے آسہِ۔ موسیٰ کلیم اللہ چھُ واز پران پننِس قومس۔ کیٛاہ چھُ پران؟ وٕچھ، اتہِ کیٛاہ چھُ میلان۔ یہِ چھُ پران پننِس قومس واز۔ أمِس ووٚن پنٕنۍ قومن، "اے موسیٰ، اسہِ وَن، چانہِ کھۄتہٕ چھا بوٚڑ کانٛہہ عٲلِم؟ وٕنکٮ۪ن چھا چانہِ کھۄتہٕ؟" موسیٰ کلیم اللہ ووت یِمن، دوٚپنکھ، "نہ، نہ، میانہِ کھۄتہٕ بوٚڑ عٲلِم چھُنہٕ۔" یہِ کتھ گٔے ناپسند کٔمِس؟ نہ، موسیٰ، ژےٚ کِتھ پٲٹھۍ ووٚنُتھ میانہِ کھۄتہٕ چھُنہٕ بوٚڑ عٲلِم کانٛہہ؟ دوٚپنس، تیٚلہِ کیٛازِ حظ میانہِ ربہٕ؟ دوٚپنس، مےٚ حظ چھُ چانہِ کھۄتہٕ تہِ تھوٚد عٲلِم بنوومُت۔ دوٚپنس، میانہِ خۄداے، میانہِ کھۄتہٕ تہِ چھُ یا بوٚڑ عٲلِم؟ دوٚپنس، آ، اے موسیٰ۔ موسیٰ ووٚتھُن، وۄنۍ ہاوتن میانہِ خۄدایہِ۔ ییٖتِس کالس بیٚہمہٕ نہٕ پتھر، ییٖتِس کالس نہٕ تٔمۍ سٕنٛز زیارت کرٕ۔ میانہِ ربہٕ، مےٚ وَن، سُہ کتٮ۪تھ میلہِ مےٚ؟ تٔمۍ سُنٛد دیٖدار کتہِ گژھِ مےٚ؟ فرمونس، اے موسیٰ، تتٮ۪تھ آسنَے زٕ دٔریاو رلان۔ تتٮ۪تھ آسنَے۔ تِمو مٔنٛزۍ نیرِ وتھ۔ ژےٚ یۄس گاڈ سۭتۍ تُجمُت آسی کھٮ۪نہٕ خٲطرٕ، سۄ گژھِ تتٮ۪تھ زِندٕ۔ سۄ نیرِ مٔنٛزۍ، تمہِ کِنۍ نیرِ وتھ۔ کیٛاہ نیرِ؟ تٔتی گژھی تٔمِس بُزرگہٕ سُنٛد ملاقات، دیٖدار۔ موسیٰ کلیم اللہ ووٚتھ تہٕ درٛاو، فرماوان، ییٚلہِ اوٚتَتھ ووت، اَتٮ۪تھ وُچھُن سفید پوشاکا کٔرِتھ شخصا اکھ، قد دراز کٔرِتھ، نوٗرٲنی روے، یِہوٚے وُچھُن کنہِ پلس پٮ۪ٹھ تھٲوِتھ تشریٖف۔ یُتھُے موسیٰ أمِس قریٖب گوٚو، نزدیٖک گوٚو، دوٚپنس، اے بُزرگا، مےٚ رٹکھ نا کینٛژس ٹایما پانس سۭتۍ؟ أمۍ ترٲونس نظر، دوٚپُن، موسیٰ، چٲنۍ وتھ چھِ الگ، میٲنۍ وتھ چھِ الگ۔ اگر بہٕ ژٕ پانس سۭتۍ رٹتھ، ژٕ نہ کرکھ نہٕ برداشت، ژٕ نہ انکھ نہٕ تاب یِم بہٕ کامہِ کرٕ، کیازِ ژےٚ چھے نظر ظٲہرس پٮ۪ٹھ، مےٚ چھِ نظر بٲطنس پٮ۪ٹھ۔ ژٕ چھُکھ وٕچھان ظٲہِر، ژٕ چھُکھ وٕچھان، دَپان، اَتہِ کیٛاہ میلی ولی سٕنٛدِس دربارس منٛز؟ مےٚ دوٚپُس، یہِ میلیو شمس تبریزس، یہِ میلیو مولانا رومس رحمت اللہ تعالیٰ۔ کرٛٮ۪کھ دِژٕن، دوٚپُن، مولوی، ہرگز نہ شُد مولای روم تا غلام شمس تبریزی نشد۔ دوٚپُن، بہٕ نا با مولوی مولای روم بنہٕ ہا، اگر نہٕ مےٚ غلٲمی کرے شمس تبریز سٕنٛز۔ آ وقتہٕ کیو جوانو، وقتہٕ کیو عزیزو، ولا بہٕ ونے اتہِ کیٛاہ چھُ میلان، یِمن ؤلین ہٕنٛدٮ۪ن دربارن منٛز کیٛاہ چھُ میلان۔ دپان، ہتا یحمود، مےٚ دوٚپ چانٮ۪ن نظرن منٛز، میانٮ۪ن نظرن منٛز چھُ ولی زندے۔ ولی سٕنٛز چھنہٕ کتھے، عام انسان چھُ زندٕ۔ کتہِ؟ قبرِ منٛز ییٚلہِ ژٕ گژھان مقبرس پٮ۪ٹھ، السلام علیک یا اہل، اے قبر والیو، بوٗزتو سٲنۍ سلام۔ یہِ ہیٚچھنٲے جناب محمد۔ تو وقتہٕ کیو جوانو، انسان چھُنہٕ مران، یہِ چھُ منتقل گژھان، انتقال، یہِ چھُ منتقل گژھان اکہِ جایہِ پٮ۪ٹھٕ۔ باقٕے فرمو رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ سورُے محسوٗس تہِ کران، مگر یہِ ہیٚکہِ نہٕ وۄنۍ ؤنتھٕے یوت۔ باقٕے چھِ أمِس پتہٕے، مٔچھ بیٖٹھ، میانہِ قبرِ پٮ۪ٹھ چھِ ریٚیہِ پکان، یہِ چھا نر کِنہٕ یہِ چھُ مادٕ؟ یہِ اوس نہٕ بوزنَے یِوان۔ اے وقتٕکۍ جوان، یہِ چھُ مٔرِتھ أمِس مرتبہٕ بڑان۔ مومنس، تقویٰ وٲلِس، پرہیزگارس، یِم کتہِ چھِ مران؟ یہ تو زندہ ہے۔ تہٕ وقتہٕ کیو میانیو جوانو، میانیو عزیزو، عرض اوسُس کران، موسیٰ کلیم اللہ ووٚتھ، مےٚ تُل پانس سۭتۍ، دوٚپنس، بہٕ تُلتھ، مگر تیٚلہِ چھُے کرُن صبر، ژھۄپہٕ کٔرۍ زِ، سوالن دیٖزِن جواب۔ دوٚپنس، ادٕ کیٛاہ حظ ٹھیٖک چھُ۔ تٔرۍ أکِس جایہِ نایہِ، اتھ ژھُن خضر علیہ السلامن زدٕ کٔرِتھ۔ أمۍ رٔٹۍ نہٕ نہ پونٛسہٕ، نہ کانٛہہ چیٖزٕے، مُفتس منٛز دیُتنکھ تار۔ یُتھُے نزدیٖک وٲتۍ، خضر علیہ السلامن کوٚر أتھۍ نایہِ۔ ہُہ ووٚتھُس موسیٰ کلیم اللہ، دوٚپنس، ہتہٕ حظ، ژےٚ مےٚ وَنیمَے، یہِ، ژےٚ کیٛازِ ژھُنُتھ أمِس زدٕ کٔرِتھ نایہِ؟ أمۍ آسہِ بِچٲرۍ کِراے تہِ رٔٹنہٕ، أمۍ نَے کانٛہہ چیٖزٕے، أمۍ عزت کوٚر، احترام کوٚر، ژےٚ کوٚرُتھ أمِسٕے نۄقصان۔ دوٚپُن، موسیٰ، ژےٚ وَنے مےٚ متہٕ کر تہٕ یِم سوال۔ دوٚپمَے، چٲنۍ وَتھ چھِ الگ۔ دوٚپنس، ہتہٕ حظ غلطی، معٲفی، وۄنۍ دِتم برونٛٹھ کُن۔ فرمان پَکھ برونٛٹھ کُن۔ باغس منٛز وٲتۍ، اتہِ وُچھُن بچہ اکھ خوٗبصوٗرت، یِہوٚے وُچھُن گِنٛدان۔ خضر علیہ السلامن کٔر تلوار تہٕ أمۍ سُنٛد گردن ژھٕنِن۔ مۄکلیو کارٕے۔ ہُتھ پٮ۪ٹھے کرے أمۍ برداشت، یتھ پٮ۪ٹھ گوٚو نہٕ أمِس بالکلٕے کِہیٖنۍ۔ دوٚپنَس، ہتس وۄنۍ گوٚو یے وۄنۍ، چلو نایہِ کرِ زیادٕ، مگر یے بچہِ گِنٛدان اوس، أمِس کیٛاہ خطا؟ أمِس کیٛاہ قصوٗر؟ ووٚتھُس دوٚپنَس خضر علیہ السلام، دوٚپنَس، ژےٚ ووٚنمے نا مےٚ، ژٕ ہٮ۪ککھ نہٕ میانٮ۪ن کامٮ۪ن پٮ۪ٹھ، چٲنۍ علم چھُ الگ، میون علم چھُ الگ۔ دوٚپنَس، ہتس وۄنۍ گٔے لاسٹَس غلطی۔ ژاے أکِس بستی منٛز، اَتہِ گٔے یِم واریاہَن گرن، ہے، اَسہِ دیٖتو کھٮ۪نہٕ خٲطرٕ کینٛژھا، کٲنٛسی دیُت نہٕ۔ ساروی دِتۍ دَکہٕ۔ أنٛدرٕ ییٚلہِ اورٕ نٮ۪بر درٛاے، اَتہِ وٕچھُکھ نیٚبرٕ کنہِ بستی منٛز دۄس اکھ، دیوار اکھ، یِہوٚے وٕچھُکھ تیار ؤسۍ پٮ۪نَس۔ یہِ وٕچھُکھ تیار ؤسۍ پٮ۪نَس۔ فرماو، یُتھُے ؤسۍ یہِ پٮ۪نَس اوس تیار، اَمہِ پتہٕ آو خضر علیہ السلام أمۍ ژھُن یہِ ٹھیٖک کٔرِتھ۔ موسیٰ کلیم اللہ ووٚتھُس، دوٚپُن، اَمہِ کھۄتہٕ ہیٚزِ ہا یِمن اَتھ مٔزوٗرۍ، اَسہِ لگہٕ ہن تِم پونٛسہٕ ضروٗرت۔ اکھ دیُت نہٕ یِمو کھٮ۪ن، بیٚیہِ دِژٕکھ نہٕ جاے، بیٚیہِ ژھُنُتھ ژےٚ یِہُنٛدُے دیوار کیٛاہ کٔرِتھ؟ ٹھیٖک کٔرِتھ بنٲوِتھ، اَسہِ کیٛاہ فٲیدٕ؟ دوٚپُن، موسیٰ، اب یہاں سے تو میرے آگے نہیں بڑھ سکتا، اس لیے تیرا راستہ الگ ہے، میرا راستہ الگ ہے۔ موسیٰ کلیم اللہ ہیوٚت نیرُن، دوٚپنَس، گۄڈٕ بوز یِمن ترٛٮ۪ن کتھن۔ دوٚپنَس، یتھ نایہِ مےٚ زدٕ کوٚر، تِم ٲسۍ اپٲہِج بٲے، تٔمِس ٲسۍ پانٛژھ شےٚ بٲے، تِم ٲسۍ أتھۍ نایہِ پٮ۪ٹھ پلان۔ مگر اتھ اوس بُتھِ کنہِ ظٲلم بادشاہ بِہِتھ، سُہ ییٚمِس نٔو ناو اوس وٕچھان، تٔمۍ سٕے اوس نِوان۔ مےٚ تھوٚو یتھ عٲب کٔرِتھ، مےٚ دوٚپ، بعدس منٛز کرِ یہِ ٹھیٖک، مگر فی الحال بچہِ ہُمِس ظٲلم بادشاہس نِش۔ أمِس کٔمِس پٮ۪ٹھ چھِ نظر؟ بادشاہس پٮ۪ٹھ۔ موسیٰ ہس کتھ پٮ۪ٹھ چھِ نظر؟ نایہِ پٮ۪ٹھ۔ موسیٰ ووٚتھُس، اچھا۔ دوٚپنَس، یُس مےٚ بچہِ قتل کوٚر، أمِس چھُ مول تہٕ موج صالح، متقی تہٕ پرہیزگار، مگر یہِ بچہِ بنہِ ہا بٔڑِتھ کیٛاہ؟ شقی، یہِ بنہِ ہا ظٲلم، یہِ بنہِ ہا، یہِ متھرایہِ یِمن ہُنٛد ناو۔ اس لیے ژھُن مےٚ یہِ قتلٕے کٔرِتھ، یِمن دی پروردگار امہِ کھۄتہٕ بدل نعمت، رٕژ نعمت، رُت اولاد۔ فرماوان، امہِ پتہٕ وٕچھُتھ ژےٚ دیوار بہٕ ؤسۍ تیار پٮ۪نس، یِہوٚے دیوار ٹھیٖک کرنس۔ دوٚپنَس، اہن حظ۔ دوٚپنَس، بوز سا، اتٮ۪تھ اوس یتیٖمن ہُنٛد مال۔ کیٛاہ اوس؟ یتیٖمن، مسکیٖنن، محتاجن ہُنٛد مال، یِمو نہٕ اسہِ کھٮ۪نہٕ خٲطرٕ کینٛہہ دیُت۔ یِمو نہٕ اسہِ کھٮ۪نہٕ خٲطرٕ، تِم کتہِ دِن یتیٖمن؟ تِم کتہِ دِن محتاجن؟ اس لیے مےٚ پیوٚو یہِ دیوار ٹھیٖک کرُن۔ بوٚڑ ییٚلہِ تِم گژھن، تِمن ترِ پانے فکرِ، سٲنۍ مٲلۍ کتٮ۪تھ اوس تھٲومٕژ یہِ وراثت، یہِ مال، اس لیے پیوٚو مےٚ یہِ دیوار ٹھیٖک کرُن۔ گوٚو، یہِ چھُ یِمن بزرگانِ دیٖنن اللہ تعالیٰ ہن دیُتمُت اکھ وِجن اکھ، اکھ نظر اکھ، اکھ عنایت اکھ۔ مگر کیازِ دِژ رۄبن یِمن یہِ عنایت؟ نبی تاجدار علیہ الصلوۃ والسلامن فرمو، "وما تقرب الی عبدی بشیء احب الی مما افترضت علیہ۔" دپان چھُنہٕ یِمن خدایس قریب کران دنیاہس منٛز کٕہٕنۍ چیٖز سوائے فرض نماز۔ یعنی ییٚلہِ یِم خدایس قریب چھِ گژھان، نزدیٖک چھِ گژھان، یِم چھِ گۄڈٕ فرٲیضن کران رٲچھ۔ کمن؟ یِم چھِ فرض نماز پرن وٲلۍ، یِم چھِ کھوژن وٲلۍ، یِمن چھُ تقویٰ کٔمۍ سُنٛد؟ یِمن چھُ خوف ذاتِ پاکہِ حضرت اللہ۔ یعنی یِمن نہٕ فرض نمازٕے زانٛہہ پیٚیہِ، یِمن نہٕ تکبیٖرِ اولیٰ زانٛہہ پیٚیہِ، یِمن نہٕ زانٛہہ نمازٕے قضا گژھِ۔ وَن یِمن ؤلین ہُنٛد کوتاہ تھوٚد مقام۔ نبی تاجدارن فرمو، دوٚپُن، رب چھُ فرماوان، چھُنہٕ یِمن میانٮ۪ن ؤلین دُنیاہس منٛز کٕہٕنۍ چیٖز مےٚ قریب گژھان کران سوائے فرض نماز۔ یعنی اگر یِم مےٚ قریب چھِ گژھان تہٕ کمو سۭتۍ؟ وۄنۍ دپکھ ژٕ، بہٕ تہِ پرٕ فرض، بہٕ تہِ واتہٕ توٚتُے۔ سۄ چھَنہٕ، نہ، نہ، سۄ چھَنہٕ ذِکرٕے۔ ثواب میلہِ، مگر توٚت ہٮ۪ککھ نہٕ وٲتِتھ، یا گرٕ تہِ ہٮ۪ککھ نہٕ وٲتِتھ، تور چھَنہٕ کتھے۔ فرمو رسول کریم صلی اللہ علیہ وسلم، "وما يزال عبدي يتقرب إلي بالنوافل۔" گۄڈٕ کمو سۭتۍ چھِ گژھان خدایس نزدیٖک؟ فرضو سۭتۍ۔ پتہٕ فرمووُکھ، پتہٕ چھِ یِم کثرت سان پران نفل۔ کیٛاہ چھِ پران؟ نوافل۔ کثرت سان۔ وتہِ پکان تہٕ پران نفل۔ گاڑِ منٛز آسان، سفرس منٛز آسان تہٕ پران۔ کیازِ نفلس چھُنہٕ آسان قبلہٕ وبلہٕ ضروٗرت۔ آ، نفل اگر ژٕ گاڑِ منٛز آسکھ نا پکان، ژےٚ یوکُن خۄش گژھی، تُکُن ہٮ۪ککھ ژٕ نفل نماز ادا، مگر فرضن خٲطرٕ چھُ ژےٚ قبلہٕ وٕچھُن ضروٗری، قیام کرُن ضروٗری، رکوع کرُن ضروٗری۔ فرض کے لیے۔ وۄنۍ ییٚتٮ۪تھ نہٕ گُنجٲیِش آسہِ کینٛہہ، ییٚتٮ۪تھ نہٕ گُنجٲیِش آسہِ کینٛہہ قیام کرنس، رکوع کرنس یا سجدٕ کرنس یا قبلہٕ وٕچھنس گُنجٲیِش آسہِ نہٕ کینٛہہ، ژٕ کرکھ لاکھ کوٗشِش مگر آسہِ نہٕ کینٛہہ، تتھ صوٗرتس منٛز چھُ تمہِ ساتن تپٲری پتہٕ نماز پرنُک ژےٚ اجازت، یپٲرۍ ژےٚ دِل وَنی۔ مگر نوافل ییٚمہِ ساتہٕ ژٕ پَرکھ، یہِ نہ ژٕ بِہِتھ پٔرِتھ اِشارن منٛز تہِ باقٕے چیٖز تہِ، ییٚمہِ ساتہٕ ژٕ سفرس منٛز آسکھ، ژٕ ہٮ۪ککھ نفل نماز ادا کٔرِتھ۔ فرمووُکھ، یِم چھِ وۄنۍ خۄدایس قریٖب گژھان۔ کمو سۭتۍ؟ یِم چھِ کثرت سان پران کیٛاہ؟ نوافل۔ ییٚلہِ یِم کثرت سان نوافل چھِ پران، پتہٕ فرموو نبی تاجدارو صلی اللہ علیہ وسلم، دوٚپُن، اللہ تعالیٰ چھُ فرماوان کیٛاہ؟ حتى أحبه فإذا أحببته۔ دوٚپُن، یِم چھِ کران، یِمن سۭتۍ چھُ کران خۄداے کیٛاہ وۄنۍ؟ محبت۔ یِمن سۭتۍ چھُ لاگان وۄنۍ رۄبس کیٛاہ کرُن؟ رۄب چھُ لاگان وۄنۍ یِمن سۭتۍ کیٛاہ کرُن؟ محبت کرُن۔ پتہٕ کیٛاہ فرموو اللہ تعالیٰ؟ فرمووُن، كنت سمعه الذي يسمع به۔ دوٚپُن، وۄنۍ چھُس بہٕ یِہِنٛدۍ کن بنان۔ وۄنۍ ما چھِ یہِ مران؟ وۄنۍ ما چھِ مران؟ وۄنۍ کیٛاہ فرموو خۄدایَن؟ وۄنۍ چھُس بہٕ یِہِنٛدۍ کن بنان، وۄنۍ چھُس بہٕ یِہُنٛد بوزُن بنان۔ یعنی ییٚلہِ ژٕ یِمن آلو کرکھ، یہِ کوٚرُتھ نہٕ ژےٚ یِمن آلو۔ یہِ کٔمِس؟ کیٛازِ یِم چھِ بنان وۄنۍ کٔمۍ سٕے؟ ذاتِ پاکہِ حضرت۔ كنت سمعه الذي يسمع به، فرمووُکھ، وبصره الذي يبصر به۔ رب دپان، وۄنۍ چھُس یِہُنٛد وُچھُن تہِ بنان۔ وۄنۍ چھُس یِہُنٛد۔ ہاے ہاے، ربا، چون وُچھُن کیٛاہ چھُ؟ دوٚپُن، عليم بذات الصدور، بہٕ چھُس تِہنٛدٮ۪ن دِلن ہٕنٛدۍ راز تہِ زانان۔ رب سٕنٛدِ وُچھنُک مقام کیٛاہ چھُ؟ رب دپان، بہٕ چھُس یِتھ پٲٹھۍ بہٕ روشنی منٛز وُچھان، تمہِ کھۄتہٕ بہتر چھُس کتھ منٛز وُچھان؟ تِتھے پٲٹھۍ چھُس وُچھان انہِ گٔٹہِ منٛز۔ یعنی أمِس چھنہٕ روشنی تہِ انہِ گٔٹہِ ہٕنٛز پٮ۪وان ضروٗرت، أمِس چھنہٕ یِمن چیٖزن ہٕنٛز ضروٗرت، یہِ چھُنہٕ امیُک محتاج۔ رب دپان، بہٕ چھُس نہٕ روشنی ہُنٛد محتاج، روشنی چھِ کٔمۍ سُنٛد محتاج؟ کیٛازِ رب چھُنہٕ محتاج کینٛہہ۔ گوٚو اللہ تعالیٰ چھُ فرماوان، وبصره الذي يبصر به۔ حدیث قدسیس اندر فرماوان، رب، وۄنۍ چھُس بہٕ یِمن ولین ہُنٛد وُچھُن تہِ بنان۔ وۄنۍ چھُس بہٕ یِمن ہُنٛد وُچھُن تہِ بنان۔ یِمو چشمو یِم۔ وۄنۍ کیُتھ چھُ رب سُنٛد وُچھُن؟ وۄنۍ کیُتھ چھُ پروردگار سُنٛد وُچھُن؟ اگر ژٕ انہِ گٔٹہِ منٛز تہِ ؤلی سٕنٛدِس دربارس منٛز گژھکھ، تٔمِس چھِ پتہ یور کُس آو۔ روشنی منٛز گژھکھ، تٔمِس چھِ پتہ یور کُس آو۔ رب چھُنہ فرماوان، وبصره الذي يبصر به، بہٕ چھُس یِہُنٛد وُچھُن بنان، یِمو چشمو یِم کیٛاہ چھِ؟ تو پتہ چلا ولی کا دیکھنا۔ توے کوٚر رسول اللہ صلی اللہ علیہ وسلم بیان، فرمووُکھ پننٮ۪ن صحابن، میانیو صحابو، مومنن ہٕنٛزن نظرو نِش ٲسۍزیو بچان۔ مومنن ہٕنٛزن نظرو نِش ٲسۍزیو۔ ٹاٹھۍ نبی کیٛازِ؟ دوٚپُن، مومن کبھی اپنی نگاہ سے نہیں دیکھتا ہے، اگر دیکھتا ہے تو اللہ کے نور سے دیکھتا ہے۔ نگاہ ولی میں وہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ بغداد فریادی مے، از سوز دل ناداد مے، پادن پیمے لادن ہمے، یا شیخ عبدالقادرا، دریاو ییرے ناو چھم، بوٚٹھ لاگتم سوے برٛانٛکھ، درگاہہِ چانے گژھِ نہٕ کم، یا شیخ عبدال۔ تمہِ نظرِ کٔرِتو اکھ نظر، ییٚمہِ نظرِ زندگی، مگر دل سٲنۍ گٔمٕتۍ مردٕ تر، یا شیخ عبدال۔ اللہ تعالیٰ فرماوان، دپان، وۄنۍ چھُس بہٕ یِمن چشمہٕ بنان، یِمو چشمو سۭتۍ یِم وُچھان چھِ، یُتُے یوت نہٕ کینٛہہ۔ رب کائنات فرماوان، نبی پاکو کوٚر بیان، فرمووُکھ، وَيَدَهُ الَّتِي يَبْطِشُ بِهَا۔ رب دپان، وۄنۍ چھُس بہٕ یِہِنٛدۍ اتھٕ بنان، یِمو اتھو سۭتۍ یِم کھٮ۪وان۔ کوتاہ مقام چھُ یِمن، کۭژاہ بُلندی چھِ یِمن، کوتاہ تھزر چھُ یِمن۔ ہاے، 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 ہاے۔ وۄنۍ دپان، رۄب ہو، ہسا کٔرۍزیو یُتھ نہٕ یِہنٛدٮ۪ن دربارن منٛز تۄہہِ بے ادبی گژھِوٕ۔ اتہِ گژھِ نہٕ بے ادبی گژھٕنۍ، کیازِ یہِ چھُ دربارِ اولیاء، یہِ چھُ خاص دربار، یہِ چھُ نیکوکارن ہُنٛد دربار، یہِ چھُ تِمن ہُنٛد دربار یِمو دُنیاہس منٛز پنُن پان حوالہٕ کوٚر ذاتِ پاکہِ حضرتِ۔ جوانو، اللہ تعالیٰ سُنٛد نبی فرماوان، دپان، یُتُے یوت نہٕ کینٛہہ، ورجلہ التی یمشی بہا۔ نبی تاجدار فرماوان، اللہ تعالیٰ چھُ فرماوان، وۄنۍ چھُس بہٕ یِہنٛدِ پایہِ تہِ بنان، یِمو پایو سۭتۍ یِم پکان چھِ۔ پتہٕ کیٛاہ کران؟ وَإِن سَأَلَنِی، یِم چھِ وۄنۍ خۄدایس کران سوال۔ ییٚلہِ وۄنۍ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز چھِ کیٛاہ کران؟ رب دپان، ییٚلہِ مےٚ یِم منٛگان چھِ، لَأُعْطِیَنَّهُ، بہٕ چھُس یِمن امی ساتہٕ عطا کران۔ بہٕ چھُس یِمن امی ساتہٕ دِوان۔ أسۍ ییٚلہِ گژھان کٲنٛسہِ ہٕنٛدِس دربارس منٛز، اے خۄداے، یِہوٚے ولی اوٚن مےٚ وسیٖلس۔ پتہٕ چھُ یِہوٚے ولی تُلان، یِہوٚے کران پروردگارس، ربا، یہِ آوٕے وۄنۍ میٲنِس دربارس منٛز۔ بہٕ چھُسے یِہٕنٛدِ بدلہٕ وۄنۍ کران زارٕ پار۔ وۄنۍ کر تہٕ أمِس کیٛاہ؟ گۄنہن مغفرت، بٮ۪مارٮ۪ن شفا۔ رب چھُ دپان، تم نے کہہ دیا، میں نے مان لیا۔ اس لیے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، یِمن ؤلین سۭتۍ تھٲیِو محبت، تعلق تھٲیِو یِمن سۭتۍ۔ وکونوا مع الصادقین، پٔکِو کمن پتہٕ پتہٕ؟ پٔزیارٮ۪ن پتہٕ پتہٕ، اولیاہن پتہٕ پتہٕ، شہداہن، صالحینن، انبیاہن، یِمن پتہٕ پتہٕ پٔکِو، کامیٲبی میلوٕ۔ اللہ تعالیٰ دیٖوٕ کامیاب، کامیاب کَرِوٕ ذاتِ ذوالجلال حضرتِ۔